کتابن منٛز چھُ لیکھِتھ، یُس انسان کماوان آسہِ دولت، زٔمیٖن وغیرہ، پالان آسہِ اہل عیالس، بُڈٕ مٲلِس ماجہِ، نانہِ بُڈبب تہِ اگر آسٮ۪س، نوٗرُن علیٰ نوٗر، پتہٕ اگر سُہ ونہِ، اگر نہٕ بہٕ آسہٕ ہا، کیٛاہ؟ شُرٮ۪ن وَنہِ کُنہِ ساتہٕ شرارتس منٛز، اگر نہٕ بہٕ آسہٕ ہا، تُہۍ ٲسِو موٗدمٕتۍ، تُہۍ ٲسِو۔ کتابن منٛز چھُ لیکھِتھ، اس کا ایمان خطرے میں ہے، اس کا ایمان، اللہ اس کا ایمان چھین بھی سکتا ہے۔ گوٚو امیُک معنی اللہ تعالیٰ فرماوان، اچھا، اگر ژٕ آسٮ۪کھ نہٕ کینٛہہ، یِم آسن موٗدمٕتۍ، بہٕ تہِ ما اوسا؟ تیٚلہِ چھُنہ یتیٖم زِندَے روزان دُنیاہَس منٛز؟ فرمووُکھ، یہِ مہ وَن کینٛہہ۔ البتہ ژٕ چھُکھ کماوان، کیٛاہ چھُکھ؟ مگر رزاق چھُکھ نہٕ ژٕ کینٛہہ۔ ہے، کیٛازِ چھُس نہٕ؟ اگر نہٕ پھُلے درٛاے کُلِس کِہیٖنۍ، ژٕ کیٛاہ کَرٮ۪س؟ فیویکول تھایہِ سا لٲگِتھ؟ ژےٚ ووٚوُتھ بیول زٔمیٖنَس منٛز، سُہ زَن گوٚو ہوٚت، سُہ ہوٚس تٔتھۍ منٛز، کَتھ منٛز؟ سُہ کَتہِ اَنہِ؟ اس لیے فرمووُکھ، دُنیا، رۄب چھُ رزاق۔ رزاقُک معنی گوٚو رزقٕچ ذمہٕ دٲری ہیٚژٕن رۄبن پانس پٮ۪ٹھ، مگر اسباب کٔرِن حوالہٕ انسانس۔ دوٚپنس، دوا تہِ پیٚیی چھکُن تہٕ کھاد تہِ پیٚیی ترٛاوٕنۍ، گُڈٲے تہِ پیٚیی کرٕنۍ تہٕ کٹٲے تہِ پیٚیی کرٕنۍ، تھجوانس پیٚیی آب تہِ لدُن اور پلوانس تہِ پیٚیی نیرُن۔ پروردگار، یہِ سورُے کرا بٕے؟ دوٚپُن، ادٕ کُس کرِ؟ پروردگار، ییٚلہِ مےٚ سورُے مے کوٚر، ژٕ کیٛاہ کرکھ پتہٕ تیٚلہِ؟ دوٚپُن، ہتا پھُلے کھالٕنۍ گٔے میٲنۍ کٲم۔ اور دانہِ کھالُن گوٚو میٲنۍ کٲم۔ بیول کھالُن گوٚو میٲنۍ کٲم۔ ہُہ ہن کر ژٕ، یہِ ہن کر بہٕ۔ گوٚو عالمِ اسباب۔ یِتھَے کٲٹھۍ چلو نظام پروردگارن۔ فرموو، رٲچھ کر قرآن پاکس بہٕ پانے۔ دوٚپُس، پروردگارا، وَن چٮ۪ن یارٮ۪ن چھُ خۄداے سُنٛد سگ۔ ہو، وۄنۍ کتھ چھِ سنگِ بُنیادٕے ترٛاوُن؟ دَپ، پٔتمہِ نیٖرِو۔ تٔمۍ دوٚپ، بہٕ کرس رٲچھ پانے۔ فرمووس، اے انسان، غلط فہمی منٛز روٗزِ نہٕ کینٛہہ، أڑ کٲم چھے ژےٚ کرٕنۍ۔ کیٛاہ چھے کرٕنۍ؟ أڑٕے کرے بہٕ۔ پروردگار، أسۍ کیٛاہ کرو؟ فرمووس، سنگِ بُنیاد پیٚیی ژےٚ ترٛاوٕنۍ، عمارت چھے ژےٚ بناوٕنۍ، مولوی صٲب چھُے ژےٚ اَنُن، ٹِپاے پیٚیی ژےٚ اَنٕنۍ، نوٗرٲنی قٲدی چھُے ژےٚ اَنُن۔ اور ژےٚ چھی شُرۍ تہِ چھِو تۄہے دِنۍ، چَندٕ تہِ چھُو تۄہے دیُن۔ اے پروردگار، ییٚتہِ تۄہہِ سورُے اَسے کوٚر، ژٕ کیٛاہ کَرَکھ؟ فرمووُکھ، دٮ۪ماغ دِمو بہٕ پانَے۔ کیٛاہ دِمو؟ میموری پاور چھُنہٕ مٲلِس اَتھِ کینٛہہ۔ اگر میموری پاور مٲلِس اَتھِ آسہِ ہے، تیٚلہِ آسہِ ہن یِم دۄد چٮ۪نہٕ برونٛٹھٕے PhD آسہِ ہے یِمو کوٚرمُت۔ کیٛازِ؟ سُہ لاگہِ ہے یِمَن چِپ، کیٛاہ لاگہِ ہے؟ أنٛدٕرۍ کِنۍ۔ آز چھُنہ، وُنہِ چھُ آسان بچہِ بِچور بول بوش تہٕ وُنہِ چھُ آسان تٔمِس اللہ تہِ چھُنہٕ تٔمِس تِتھُن، A for apple چھُ برونٛٹھ کِنۍ۔ دَپان بمبیہِ منٛز تہٕ دِلہِ منٛز چھِ کینٛہہ سکوٗل تِم، تَتہِ چھُنہٕ ایڈمِشن بَنان کِہیٖنۍ۔ وۄنۍ ییٚلہِ کٲنٛسہِ خۄدایَن وۄمید آسہِ دِژمٕژ أمِس زیٚیہِ اولاد، سُہ چھُ ایڈمِشن تھاوناوان برونٛٹھٕے کٔرِتھ۔ پَتہٕ سُہ لٔڑکہٕ آسہِ ہا لٔڑکی آسہِ ہا، بہرحال نمبر روٚٹ تٔمۍ نمبر۔ تہٕ مےٚ وَنیو یوٗت شوق ییٚلہِ چھُ، یہِ شُر گوٚژھ کالَے پَرُن۔ لۄکٕٹۍ شُرۍ چھِ یہِ تیز آسان، تِمن چھُ کُنہِ ساتہٕ موج اَنان سۭتۍ یا مول، ہے مُفتی صٲب، کینٛہہ ژٕ کر، یہِ نہ حظ مانان سکوٗل گژھنُے۔ مےٚ دوٚپُس، یہِ کٔژ وُہُر چھُ؟ ہتا حظ ترٛٮ۪ن منٛز چلان، کٔژَن منٛز؟ یہِ حظ گوٚو 3 وُہُر۔ مےٚ دوٚپ، مہ کَرُس ظُلُم، کیٛاہ؟ مےٚ دوٚپ، مہ کَرُس بِچٲرِس ظُلُم، أمِس چھُ گِنٛدنُک زمانہٕ، ترٛاوُن یَلہٕ۔ راتھ نہٕ کینٛہہ، یَوٕ راتھ اوس مےٚ آمُت دوست اکھ حظ فِنلینڈُک۔ سُہ اوس اَمہِ برونٛٹھ تہِ آو، سُہ چھُ کٲشرُے۔ کُنہِ ساتہٕ عجیٖب عجیٖب کَتھٕ تہِ وَنان۔ مےٚ ٲس پَتہ تَتہِ چھُ آسان دۄہ بوٚڑ تہٕ راتھ لۄکٕٹ، آز رٮ۪تہٕ کالَس، وَندَس چھُ اُلٹہٕ۔ مےٚ دوٚپُس، "تا، آز کوتاہ بوٚڑ دۄہ چھُ؟" دوٚپُن، "20 گٲنٛٹہٕ۔" کٔژ؟ 4 گٲنٛٹہٕ راتھ، 20 گٲنٛٹہٕ۔ ماہِ رمضانَس منٛز تہِ اوس تِمَن پَرُس جوٗنَس منٛز یِہوٚے۔ پَتہٕ ٲسۍ تِم تَمے ساتہٕ کہِ یَپٲرۍ کِنۍ تَران، یہِ پَران، ہُپٲرۍ کِنۍ کیٛاہ تام کھۄکھتَن پَران، ہُپٲرۍ کیٛاہ تام کَران، تہٕ مۄکلاوان کھٮ۪تھ سحر وار تہٕ پَتہٕ ٲسۍ شۄنٛگان۔ پَتہٕ ٲسۍ دوٚپُن، تَتہِ چھِ تَتھ مُلکَس منٛز کینٛہہ جایہِ تِم تہِ، تَتہِ چھُنہٕ رٮ۪تَس آفتابٕے لوسان۔ کیٛاہ؟ مےٚ دوٚپُس، "تۄہہِ رٮ۪تَس چھُنہٕ آفتابٕے لوسان؟" دوٚپُن، "نہ حظ، کِہیٖنۍ نہ حظ، باسان چھُ لوسان، یہِ چھُ آسان، یہِ چھُ کھسان بیٚیہِ۔" اور چوٗنٛکہِ قطبِ شمٲلِیَس منٛز چھِ 6 دن، 6 مہینے کی رات اور 6 مہینے کا دن، یہِ چھُ زیوٗٹھ موضوع الگ۔ بہرحال، مےٚ ووٚن تٔمِس، پَرُس اوس سُہ آمُت کِنہٕ پیورُس؟ مےٚ دوٚپُس، "یہِ چھُ نیُک پَران۔" دوٚپُن، "نہ حظ، کِہیٖنۍ نہٕ۔" مےٚ دوٚپُس، "کیٛازِ؟" دوٚپُن، "ہتا حظ، تَتہِ چھِ بیٚین لۄکُٹ شُر پَرناونَس۔ تہٕ مےٚ پَرنایے گَرے ABCD تہٕ بہٕ روٚٹوس تٔتھۍ پٮ۪ٹھ۔" مےٚ دوٚپُس، "تیٚلہِ کیٛاہ کَرَن؟" دوٚپُن، "ہے، یہِ حظ چھُ گِنٛدناوُن، کیٛاہ چھُ؟ دِیُس پانہٕ فُٹ بالا، والی بالا، نَژُن ہا یہِ گِنٛدُن، یوٚتام یہِ برابر 6 وُہُر گژھِ۔" کٔژ؟ برابر۔ اَدٕ پَرنٲیِن یہِ۔ کیٛازِ دوٚپُکھ، نَتہٕ چھِ بِچارِ یِم گژھان ڈِپرٛٮ۪شنٕکۍ شِکار۔ تِم چھِ وَدان آسان، تِم چھِ مٔمی وَنان، "ژٕ مٔمی، آز سَنڈے کَرٕے، آتھوار ما تَگہِ سَنڈے؟" ییٚلہِ تِم بوزان چھِ، آز چھُ آتھوار، عیٖذ دۄہ تہِ چھَنہٕ اَسہِ تیٖژ خوشی گژھان کینٛہہ، ییٖژ کر چھِ گژھان تِمَن؟ بیٚیہِ ییٚلہِ ہڑتال گژھِ یا بیٚیہِ کینٛہہ آسہِ، یِمَن بِچارٮ۪ن یُس تہِ بچپن اوس نا بچپن، سُہ بچپن گوٚو ختم سورُے۔ کیٛازِ شریعتن تہِ ووٚن، 2 وُہرِس تہٕ 3 وُہرِس مہ ترٛٲیِو پریشر کینٛہہ۔ حتیٰ کہِ فرمووُکھ، 7 وُہُر یوٚتام نہٕ واتہِ، اَدٕ ؤنِوس نٮ۪ماز پَر۔ کَر؟ نَتہٕ دٔپِس، چالاک چھُکھ، نیر پَر نٮ۪ماز ژوٗرِ۔ فرمووُکھ، نہ کِہیٖنۍ نہٕ، 7 وُہُر۔ گوٚو اتھ آسہِ کینٛہہ نتہٕ کینٛہہ راز کہِ لۄکٹِس بچس مہٕ ترٲیِو تُہۍ یوٗت دباو کِہیٖنۍ، اور ذہنی اعتبار چھُ گژھان پتہٕ کیٛاہ؟ کمزور۔ بہرحال، بہٕ کیٛاہ اوسُس ونان؟ اللہ تعالیٰ کوٚر أڑن کٔرِو تُہۍ، تہٕ رب العالمین کیٛاہ کرِ؟ سُہ دی کیٛاہ؟ Memory power. دی نا؟ سُہ دی عقل، سُہ دی فہم و فراست۔ گوٚو، أڑ کٲم کٔر بندو تہٕ أڑ کٲم کٔر رب العالمینن۔ اتے بنیو حافظ صٲب، اتے بنیو مولوی صٲب، اتے بنیو مفتی صٲب تہٕ قاضی صٲب تہٕ مفسر تہٕ شیخ الحدیث تہٕ فقیہ بنیو کِنہٕ نہٕ؟ اگر رۄبس دوٚپ، پروردگار، ژٕ قدرت وول رۄب، پانے کٔرۍ زِ، کیٛاہ کٔرۍ زِ؟ کیٛاہ کٔرۍ زِ؟ رۄب فرمان، اچھا ٹھیٖک چھُ۔ یہِ گٔے یِژھٕے مثالہ زٔمیٖندارن دِژ کرٛٮ۪کھا خۄدایَس کُن، پروردگارا، میون باغ چھُے حوالہٕ، بہٕ درٛاسَے۔ چھا کِنہٕ نہٕ؟ بہٕ یِمَے ہردٕ ژوٗنٛٹھۍ والنہِ، کیٛاہ یِمَے؟ سُہ ییٚلہِ ہردٕ گوٚو ژوٗنٛٹھۍ والنہِ، سُہ کیٛاہ والہِ تَتہِ؟ تَتھ اوس چونٛکھُڑ گوٚمُت سٲرسٕے سِکیبہِ سۭتۍ۔ اور یُس یہِ دان زٔمیٖن وَوان چھِ، تَتہِ آسہِ دانہِ؟ تَتہِ آسہِ گاسہٕ کھوٚتمُت۔ فرموو، یِتھ کٲٹھۍ زٔمیٖندار محنت کرِ نہٕ کِہیٖنۍ، دوستو، پھل بنہِ نہٕ کِہیٖنۍ۔ یِتھَے کٲٹھۍ اگر ایٖمان وٲلۍ محنت کرِ نہٕ پننہِ دیٖنٕچ کِہیٖنۍ، پھل بنہِ نہٕ کِہیٖنۍ۔ جٲہِلٕے یوت گژھن پٲدٕ، مگر علماء گژھن نہٕ پٲدٕ کِہیٖنۍ۔ بہرحال، یہِ اوس اکھ یہِ وقال وإنا له لحافظون۔ دوٚیِم آیہِ کریٖم، تَتھ کرٕ نہٕ وۄنۍ تفصیٖل کِہیٖنۍ وٕنکیٚس۔ مگر تھوڑا بہت وَنہٕ بہٕ کمٕے اِشارٕ۔ کیٛاہ؟ اچھا، یُس یہِ وعدٕ کوٚر پروردگارن، یہِ گوٚوا برابر کِنہٕ نہٕ؟ قرآن پاکس چھا رٲچھ کران رۄب کِنہٕ نہٕ؟ ییٚتہِ گٔے کمٕے ؤری حافظ بنان، نیٚبرٕ ٲسۍ امہِ خبر کتھ کال پٮ۪ٹھ حافظ بنان۔ بیٚیہِ لۄکٕٹۍ لۄکٕٹۍ شُرۍ، نہ حظ، تصورس منٛزٕے چھُنہٕ۔ اَسہِ چھُ مدرسس منٛز مُدرس اکھ، تٔمِس چھُ لڑکہٕ، 1.5 ؤری آسہِ تقریٖباً گوٚمُت شاید، تٔمِس بوٗز مےٚ ٲخری سبق۔ بہرحال، تہٕ مےٚ پرُژھ مُفتی صٲب، مےٚ دوٚپُس، "مُفتی صٲب، ییٚمِس کۭژاہ وٲنٛس چھِ احمدس؟" دوٚپُن، "8 ؤری تہٕ 4 رٮ۪تھ۔" کیٛاہ؟ 8 ؤری؟ 8 ؤری 4 رٮ۪تھ، یہِ بنیو مُکمل حافظ۔ پتہٕ گوٚو کینٛہہ کالا، پتہٕ بوزنووُن اَکے دۄہ صُبحٲے، صُبحٕچہِ بانگہِ پٮ۪ٹھٕ نٮ۪مازِ پتہٕ برابر کھۄفتن تام اوس دۄہس بوزناوان۔ مُشکِلٕے گوس، مےٚ ییٚلہِ بوٗز، مےٚ دوٚپ، بہٕ دِمو نہٕ یہِ کرنہٕ کینٛہہ۔ مقصوٗد اوس، أمِس گوٚژھ یاد آسُن، مگر اَکے دۄہ ترٛاووس نہٕ یوٗت بار کینٛہہ۔ یہِ 9 وُہُر کُل بِچور، 8 ؤری 4 رٮ۪تھ، پتہٕ ٲسۍ بیٚیہِ 2-4 رٮ۪تھ منٛزٕ گٔمٕتۍ۔ مگر بہرحال بوزنووُن۔ گوٚو، یِتھۍ تہِ چھِ یِم أکسٕے دۄہس منٛز سورُے قرآن پاک بوزناوان۔ 2-3 دۄہ برونٛٹھ کٔر اَسہِ أکِس جایہِ دستار بندی لڑکن، یپٲرۍ پرٛسل علاقس منٛز۔ اکھ لڑکہٕ چھُ فورتھس پران۔ کیٛاہ پران؟ فورتھس، شاید دوٚپُکھ یہِ چھُ 10 وُہُر۔ سُہ تہِ اوس مُکمل حافظ بنیومُت۔ بیٚیہِ اکھ گوٚو نام کا حافظ، بیٛاکھ گوٚو جید حافظ۔ کیٛاہ؟ الحمدللہ، کٔشیٖرِ منٛز چھِ واریاہ، سٲری وَنہٕ نہٕ بہٕ کینٛہہ، کچا پکا چھِ مےٚ ہی خبر کۭتیاہ تہِ، مگر یِم پۄختہٕ حفاظ چھِ، یِم زَن کُنہِ تہِ ساتہٕ اگر تِمن امتحان کرو، کانٛہہ تہِ سپارٕ وَنو تِمن بوزناوٕنۍ، اَٹکہِ ورٲے بوزناون تِم۔ کوٚر اللہ تعالیٰ ہن یہِ وعدٕ برابر۔ یُس یہِ دوٚیِم آیہِ کریٖم مےٚ پوٚر، سورہ فرقانُک، کیٛاہ؟ وقال الرسول يا رب إن قومي اتخذوا هذا القرآن مهجورا۔ اللہ تعالیٰ فرماوان، مٲدانِ محشرس منٛز کرن شکایت حضرت رسول اکرم صلی اللہ علیہ وسلم قومٕچ۔ کیٛاہ شکایت؟ یا رب، إن قومي اتخذوا هذا القرآن مهجورا۔ اے میانہِ پروردگار، مےٚ دِژو یہِ قرآن مجید پننِس یتھ قومس تہٕ اُمتس، یِمو تھوٚو یہِ دوٗر پانس نِش۔ کیٛاہ تھوٚوُکھ؟ دوٗر۔ سوال، اتھ منٛز کُس کُس یی؟ یہِ شکایت ہے کٔر رسول پاک، اتھ منٛز کُس کُس پھسہِ؟ گۄڈٕنیتھ پھسہِ ابو جہل، ابو لہب، عقبہ ابن ابی معیط، امیہ ابن خلف، یِمو صاف انکار کوٚر، دوٚپُکھ، أسۍ چھِنہٕ مانان یہِ کِہیٖنۍ، لست مرسلا۔ تِمن کریو قرآن پاک پیش، تِمو تھوٚو یہِ پانس نِش دوٗر، نظر انداز کوٚرُکھ۔ تمہِ پتہٕ یِن تِم مسلمان تہِ، یہِ چھُ تفسیٖرس منٛز لیکھِتھ، یِمو قرآن پاکس کُن کانٛہہ توجہ کوٚر نہٕ کِہیٖنۍ، نہ کٔرٕکھ عمل اتھ پٮ۪ٹھ، نہ کٔرٕکھ تلاوت امِچ، امیُک کٕہٕنۍ حق کوٚرُکھ نہٕ پوٗرٕ کِہیٖنۍ۔ ہاں، ڈگری کریکھ گُتجہِ، پوٗرٕ زندگی ٲسٕکھ اکے فکر، روٹی کپڑا اور مکان، اکھ پان تہٕ بیٚیہِ پنٕنۍ شُرۍ زٕ ترٛےٚ، باقٕے دُنیاہس یہِ گژھِ ہے تہٕ تہِ گژھِ ہے۔ فرمووُکھ، تِم تہِ یِن اتھ زدس منٛز، کہِ تِم تہِ یِن شکایتس منٛز، اور قرآن پاک تہِ کرِ شکایت، القرآن حجة لك أو عليك۔ کیٛاہ؟ سورُے پوٚرُن مگر قرآن پاک پوٚرُن نہٕ کِہیٖنۍ۔ مےٚ نِش آو جوان اکھ، دوٚپُن، ہے مُفتی صٲب، بہٕ تھوٚکسَے وۄنۍ انٹرویو دی دی۔ وۄنۍ چھُ مےٚ انٹرویو، تَتہِ آسہِ کینٛہہ دۄیہِ خٲرا وغیرہ ہُہ یہِ۔ دوٚپُن، مےٚ حظ چھِ 19 سبجکٹ یاد کٔرمٕتۍ۔ کٔژ؟ انٹرویو چھُ مےٚ دیُن، مےٚ کٔژ چھِ؟ 19 سبجکٹ چھِم یاد کٔرمٕتۍ۔ أمِس پرٛژھ نا پروردگار، میانہِ بندا، صلٲحیت دِژٕے مےٚ، دٮ۪ماغ دیُتُے مےٚ، اَتھ دِژ نا، ییٚمہِ سۭتۍ ژےٚ 19 سبجکٹ یاد کٔرِتھ پننہِ روزگار خٲطرٕ میون سبجکٹ پزیوتھا؟ میون سبجیکٹ تہٕ سٲری سبجیکٹ پٲٹھۍ یہِ چھُس پران۔ یہِ چھَنہٕ کِتابٕے، اَتھ چھُنہٕ اصوٗلٕے، اَتھ چھُنہٕ روٗلٕے۔ مےٚ برونٛٹھ اوس شاید مفتی مشتاق صٲب تۄہہِ وَنان، سُہ اوس نا وَنان، فذلك الذي يدع اليتيم تہٕ يدع اليتيم، دۄشوٕنی منٛز کیٛاہ فرق چھِ؟ اوسا وَنان کِنہٕ نہٕ؟ یِتھَے کٲٹھۍ چھِ کیفَس تہٕ کافَس فرق گژھان، سیٖنَس تہٕ صادَس فرق گژھان۔ یہِ تَرِ تیٚلہِ فِکرِ، ییٚلہِ اِنسان پانہٕ تجویٖد ہیٚچھِ۔ مثلاً، عربی پٲٹھۍ وَنو ہوٗنِس كلبٌ، یہِ چھُ سارنٕے پَتہ۔ کیٛازِ عام طور چھِنہٕ پرٛایویٹ سکوٗلَن پٮ۪ٹھ منہاج العربی، هذا كلبٌ، هذا، یہ کتا ہے۔ دِلَس تہِ چھِ وَنان قلبٌ، کیٛاہ؟ سوال تیٚلہِ کیٛاہ بَنہِ؟ یہِ کَتہِ لَگہِ پَتہ أمۍ ووٚن هذا كلبٌ؟ سُہ چھُ پَران موٚٹ پَہَن، هذا قلبٌ، کیٛاہ؟ قلبٌ، قلب، قلب، قلبٌ، دِل، كلبٌ، كلبٌ۔ گٔیَس فرق۔ ژےٚ دَپی، ہے، یہِ نَے چھُنہٕ تیُتھ مسلہٕ کینٛہہ، یہِ حظ چھُ بوٚڑ مسلہٕ۔ کٲشِر پٲٹھۍ گوٚو، اَکھ گوٚو ژوٚٹ۔ تَلہٕ کانٛدرِ چھِ ژوٚٹ اَکھ، ژوٚٹ۔ بیٛاکھ گوٚو ژیوٚٹ۔ کیٛاہ گوٚو؟ ژوٚٹ گٔے ژیٖٹِنۍ۔ اَکھ گوٚو ژھوٚٹ۔ تہٕ یہِ چھُ ژھوٚٹ۔ بیٛاکھ گوٚو ژھیوٚٹ۔ ژھیوٚٹ گوٚو أڑہَن کھٮ۪ن، أڑہَن چھَس وٕنہِ موٗجوٗد۔ تہٕ یہِ چھُ ژھیوٚٹ۔ ژھیوٚٹ، ژھوٚٹ۔ یہِ تَرِ کٲشرِس فِکرِ، جیٚمکِس کَتہِ تَرِ فِکرِ؟ گوٚو اَمیُک معنی کہِ صاحبِ لسانسٕے تَرِ فِکرِ۔ زٲیِل کیٛاہ گوٚو تہٕ موٚٹ کیٛاہ گوٚو؟ اَکھ گوٚو ٹھَل، کیٛاہ؟ بیٛاکھ گوٚو ٹھۄل۔ ٹھَل گوٚو تَلہٕ دوٚپُن، یَتھ دِ ٹھَل یَتھ وِڑِ۔ گوٚو نا ٹھَلہٕ کِنہٕ ٹھۄل وَنوس؟ ہٮ۪س کر دوٗر پَہنَس، یہِ نہ دان ٹھۄل دی۔ ٹھَل، ٹھۄل۔ گوٚو صرف گوٚوس پوٗرٕ وارِ۔ تہٕ بدلو سا معنی کِنہٕ نہٕ؟ ہٮ۪س کر یِتھ دَب لَگی، دَب۔ تَلہ لِوَن تُل ییٚتٮ۪ن کھوٚن دۄب۔ دَب، دۄب۔ تھٲے پیٖنٛژ گٔیَس فرق۔ یِتھَے کٔنۍ گوٚو عربیَس منٛز تا زبر گوٚو تَ، تے زبر کیٛاہ گوٚو؟ تو زبر گوٚو پۄ۔ کیٛاہ گوٚو؟ پۄ۔ گٔے سۄ بدلو سا کِنہٕ نہٕ؟ سیٖن بے زبر گوٚو سب، صاد بے زبر گوٚو صۄب۔ فإذا فرغت فانصب وإلى ربك فارغب۔ فارغب پَروس نہٕ کینٛہہ، فانصب پَروس، تیٚلہِ بَنہِ یہِ سیٖن۔ سیٖنَس تہٕ صادَس چھِ فرق۔ اس لیے کرواو أسۍ سٲری نیت انشاءاللہ۔ پانہٕ تہِ پَرو قرآن پاک، ہیٚچھو قرآن پاک۔ أتی تَرِ فِکرِ نوٗنَس کۭتیٛاہ قٕسٕم چھِ۔ کیٛاہ؟ ہے، نوٗنَس چھا قٕسٕم؟ اَہَن حظ، یہِ حظ چھُ نوٗن۔ نوٗن۔ کُس نوٗن چھُ پَرُن اَسہِ تِم ٲسۍ؟ أنفسهم من شر۔ کُس نوٗن چھُنہٕ پَرُنُے؟ أشهد أن لا إله۔ لیکھُن چھُ اَن، پَرُن چھُ ال۔ أتی تَرِ فِکرِ کُس مَد کوتاہ چھُ زیٹھراوُن۔ إنا أنزلنا۔ بس وَن کُس مَد چھُ؟ أمِس چھُ امتحان کَرُن، یہِ وَنہِ پانَے گوٚو مَدِ منفصل۔ أنزلنا، یہِ کُس نوٗن؟ دَپہِ یہِ گوٚو نوٗنِ مُخفا۔ کیٛاہ گوٚو؟ تہٕ کروا انشاءاللہ۔ خاص طور سے یِم ییٚتہِ چھِ سٲری پٔرۍمٕتۍ لیکھمٕتۍ۔ یِم سپارٕ کرو یاد۔ سورہ یاسین کر تور کیُتھ تہِ گژھِ کینٛژھا آسُن۔ بالکل ژھڑوٕے یَتھ گژھو خۄدایَس برونٛٹھ کَنہِ تہٕ کیٛاہ شوٗب چھُ تَتھ۔ اس لیے فِکِر کرو۔ اور یِمو یِم نا دوٚپمُت، یِم اوترٕ شیٚے حٲفظ بنے۔ عجیٖب معاملہٕ، تِم چھِ شٮ۪نوَے چھِ تِم پران سکوٗلَس۔ ہاے سکوٗل تٔتھی گورنمنٹ سکوٗل، اکھ پران پرایویٹ سکوٗلس، تِم پران شٮ۪نوَے سکوٗل، تتہِ تہِ یِوان ٹاپر۔ کیٛاہ یِوان؟ تتہِ تہِ آے ٹاپر تہٕ ییٚتہِ بنے حافظ کلام اللہ۔ معلوٗم سپدیو، اگر مول موج تہِ فِکِر کرِ کہِ میٲنِس بچس گٔژھ نہٕ زندگی ضایع گژھٕنۍ کینٛہہ، سُہ تہِ ہیٚکہِ ٹوٗ اِن وَن بٔنِتھ۔ بنیا کِنہٕ نہٕ؟ کرو انشاءاللہ۔ بہرحال، تہٕ فرمووُکھ کہِ یہِ شکایت کرن مٲدانِ محشرس منٛز رسول اللہ صلی اللہ علیہ وسلم۔ ہۄ شکایت کرِ نہٕ کِہیٖنۍ، وۄنۍ لگایہِ مےٚ کنہِ، نہ، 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 کِہیٖنۍ۔ بہرحال، بیٚیہِ پوٚر مےٚ حدیث مبارک، تتھ کرٕ بہٕ ترجمہٕ۔ کیٛاہ؟ إن الله تعالى يرفع بهذا الكتاب أقواما ويضع به آخرين۔ اللہ تعالیٰ، رسول اللہ صلی اللہ علیہ وسلم فرماوان، إن الله تعالى، بے شک اللہ تبارک تعالیٰ، يرفع بهذا الكتاب، بلند کرِ، بلند کرِ، بلند کرِ ییٚمہِ کِتابہِ سۭتۍ أقواما، واریاہن قومن۔ میانہِ اُمت کٮ۪ن واریاہن قومن کیٛاہ کرِ؟ واریاہن زمانن منٛز خبر بلند درجہٕ کرٮ۪کھ عطا، اقتدار کرٮ۪کھ عطا، حکومت کرٮ۪کھ عطا، عزت کرٮ۪کھ عطا، کامیٲبی کرٮ۪کھ عطا، کامرٲنی کرٮ۪کھ عطا۔ خبر بهذا الكتاب، بهذا الكتاب۔ سبب آسہِ قرآنِ مجیٖد، سبب آسہِ۔ ويضع به آخرين، واریاہن گِرایہِ، پتھر گِرایکھ۔ اللہ تعالیٰ بچٲیِن ذلت، رسوٲیی تہٕ ناکٲمی، غلٲمی سورُے آسہِ بهذا الكتاب، بهذا الكتاب۔ تَمیُک سبب تہِ آسہِ کیٛاہ؟ قرآنِ مجیٖد۔ اَمہِ تَل توٚر فِکرِ مُسلمانَن ہُنٛد عروج و زوال۔ عروج، یہِ چھُنہٕ ڈِلشنَس تہٕ اِٹلیَس سۭتۍ وابستہٕ کینٛہہ، یہِ چھُنہٕ فیکٹرین سۭتۍ وابستہٕ کینٛہہ۔ مُسلمان عروج و زوال چھُ وابستہٕ قرآنِ مجیٖدَس سۭتۍ۔ کَس سۭتۍ؟ یا ڈاکٹر اقبال صٲب، کیا عجیب ہستی۔ قوم تو قرآن سے ہے۔ کیا؟ قرآن رخصت قوم گم، صوم تو رمضان سے ہے، رمضان رخصت صوم گم۔ فرموو کہ رمضان چھُ، روزٕ چھُ رمضانس سۭتۍ، کتھ سۭتۍ؟ اور قوم چھُ قرآن سۭتۍ زندٕ۔ قوم تو قرآن سے ہے۔ یعنی قومُک زندٕ، قوم بالادستی سورُے قرآن سے۔ قرآن رخصت، قرآن قوم ہُم، قرآن ییٚلہِ درٛاو، قوم مۄکلیو کُنی، پتہٕ چھُنہٕ قوم کُنی۔ اللہ تبارک تعالیٰ دِیِن اَسہِ ؤنِتھ بوٗزِتھ۔ تہٕ تِمن 309 ؤرین منٛز اوس سورُے نظام بدلیومُت تَمہِ شہرُک۔ تِم شہر وٲلۍ ٲسۍ بنیمٕتۍ مُسلمان۔ کیٛاہ ٲسۍ بنیمٕتۍ؟ تِم ٲسۍ بنیمٕتۍ سٲری مُسلمان۔ البتہ اتھ مسلس منٛز اوس اختلاف گوٚمُت۔ تِمن باسے وۄنۍ بۄچھِ، اوٚتام نہٕ کِہیٖنۍ۔ پتہٕ دوٚپُکھ أکِس، "تَلہٕ یہِ ڈبل رۄپَے نہِ، اَتہِ اَن تہٕ ہوٹلہٕ پٮ۪ٹھ کھٮ۪ن۔" مگر عجیٖب چھُ تقویٰ اللہ۔ نہ حظ، ییٚلہِ بہٕ سُہ آیت چھُس پران، عجیٖب کیفیت چھِ گژھان۔ تہٕ فَلْيَنْظُرْ أَيُّهَا أَزْكَىٰ طَعَامًا۔ یِم سٲتھی چھِ وَنان أمِس سٲتھیَس، دوٚپُس، "ژٕ نیر، فابعثوا بورقكم هذه إلى المدينة۔" شہرس منٛز سوزُن، یِمو سٲتھیو منٛز گژھِ اکھ۔ ہو، مگر حساب تھٲیزِ، حلالٕے أنۍ زِ۔ کیٛاہ أنۍ زِ؟ یعنی ژٕ گژھکھ ہوٹلس پٮ۪ٹھ بتہٕ اننہِ، کیٛاہ گژھکھ؟ فَلْيَنْظُرْ أَيُّهَا أَزْكَىٰ طَعَامًا۔ نہ، اندازٕ لگٲیِو۔ یِمن ما چھِ پتہ اَسہِ کوتاہ کال گوٚو؟ یِمن چھِ پتہ أسۍ چھِ راتھ ژٲمٕتۍ گۄپھِ منٛز تہٕ اکھ دۄہ گوٚو یا اوٚڑ دۄہ گوٚو۔ اتھ حالس منٛز تہِ چھِ یِم ونان أمِس سٲتھیَس کہِ نظر دِزِ تتہِ، یُتھ نہٕ حرام انکھ یور، یُتھ نہٕ مکروہ انکھ یور۔ مرحبا ٲسِن تِہنٛدِس تقواہس تہٕ پرہیزگٲری، تِہنٛدِس ولایتس۔ تِم تہِ ٲسۍ جوانٕے، تِم تہِ ٲسۍ۔ بہٕ دۄہراو بیٚیہِ۔ کیٛاہ ووٚنُکھ پانہٕ ؤنۍ، کیٛاہ ووٚنہس؟ غور کٔرۍزِ، اکھ چھُ أمِس مٔلۍ اَنُن، اَنہِ نا مٔلۍ؟ مگر سۭتی ووٚنُس، مٔلۍ اَن چھُے ٲستٕے، مگر اَتہِ وٕچھزِ، حلال وٕچھزِ، اَتہِ کیٛاہ وٕچھزِ؟ یُتھ نہٕ کینٛہہ جٹکہٕ وٹکہٕ آسہِ اَتہِ، یُتھ نہٕ کینٛہہ مطلب بدل کینٛہہ آسہِ۔ أَيُّهَا أَزْكَىٰ، اسم تفضیلُک صیغہ، بہتریٖن صاف سُتھرٕ یہِ ہا وٕچھزِ۔ بہرحال، یِہُنٛد تذکرٕ چھُ۔ تِمو منٛز ییٚلہِ اکھ جوان نٮ۪بر درٛاو، تٔمِس ٲسۍ پرٛانہِ زمانٕکۍ پَلو لٲگِتھ۔ کَمہِ زمانٕکۍ؟ وۄنۍ اوس نا فیشن تہِ آسہِ ہا بدلیومُت۔ تٔمۍ ییٚلہِ یہِ ژوٚٹ ووٚٹ روٚٹ، بیٚیہِ رٔٹٕن یہِ دال وال، کیٛاہ سبزی، دوٚپنَس، "دِ سا پونٛسہٕ۔" تٔمۍ کوٚڑ یہِ چھانہِ رۄپَے کٔڑٕن تہٕ پِلنٲونَس۔ دُکاندارن ییٚلہِ نظر دِژ اَتھ رۄپیہِ، تٔمۍ تھٔچِس واپس چلن۔ دوٚپنَس، "رۄپَے دِ، یہِ کیٛاہ چھُکھ دِوان؟ پرٛانہِ زمانُک کھٔٹۍ پونٛسہٕ چھُکھ دِوان۔" ہُمِس ما چھِ پتہ ماجرا کیٛاہ چھُ؟ تٔمۍ دوٚپُس، "ہے، کھوٚٹ پونٛسہٕ کیٛازِ چھُ؟ وارٕ کارے رۄپَے، چاندِ رۄپَے چھِ۔" تٔمۍ دوٚپ، "یہِ حظ چھِ دقیانوٗسی وقتٕچ۔" کَمِچ؟ تٔمِس اوس بادشاہس دقیانوٗس ناو۔ تہٕ ژٕ کَڑ نٔو رۄپَے کَڑ۔ ہُمِس چھُنہٕ تَران فِکرِ، بہٕ کَڑٕ تہٕ کَڑٕ کیٛاہ؟ اَدٕ تٔمِس ما چھُ ماجرا پتہ، 309 ؤری چھِ گٔمٕتۍ۔ لہذا ییٚلہِ وۄنۍ اکھ تہِ سَمیو، بیٛاکھ تہِ سَمیو، اما یہِ کیٛاہ جھگڑٕ ہیوٚتُن گژھُن؟ تٔمۍ دوٚپُکھ، ہے، یہِ چھُ مےٚ یہِ رۄپَے۔ تٔمۍ دوٚپ، گوٚبرا، ژٕ کَتہِ روزان؟ ژٕ کیٛاہ روزان؟ ہے، یہِ بدلٕے لباسا لٲگِتھ چھُ کیٛاہ تام، بدلٕے شخصا باسان، یہِ پرٛانہِ زمانُک ہیوٗ۔ خلاصہٕ چھُ یہِ کہِ تٔمِس پرٛژھُکھ، ژٕ وَن صاف کَتھ، ژٕ آکھ کَتہِ؟ ژےٚ ما چھُے کھَسان کُنہِ جایہِ لوٚگمُت؟ سُہ گوٚو نا مجبوٗر وَننہٕ خٲطرٕ، سُہ گوٚو مجبوٗر وَننہٕ خٲطرٕ، أسۍ چھِ غارَس منٛز۔ کَتھ منٛز؟ أسۍ شۄنٛگے راتھ، ژایے اور، آز درٛایوس بہٕ ژوٚٹ اَننہِ، باقٕے چھَم نہٕ پَتہ کینٛہہ۔ بس کیٛاہ گٔے کرٛٮ۪کھ سٲرسٕے۔ ہو، یِم تِم پرٛانہِ زمانہٕ غٲب گٔیے جوان، تِمو لٔبِکھ، تِمو۔ یے بادشاہس تام کتھ وٲژ۔ آو کیٛاہ بادشاہ تہِ، آے کیٛاہ وزیٖر تہِ، سمے کیٛاہ سٲری۔ دوٚپُس، گوٚبرا جوانا، ژٕ وَن وۄنۍ سٲرٕے دٔلیٖل پوٗرٕ پٲٹھۍ۔ بیٚیہِ ہاو تہٕ سُہ غار کَتہِ چھُ۔ دوٚپنکھ، ؤلِو پٔکِو مےٚ سۭتۍ۔ نِیَن غارس تام، دوٚپُن، مگر تُہۍ روٗزِو ییٚتھی۔ اگر تُہۍ مےٚ سۭتۍ ژٲیِو، یِم کھوژن، دَپن، ظٲہرا ما آے أسۍ رَٹنہِ۔ کھوژن نہ۔ تُہۍ روٗزِو غارس نیٚبرٕ کنہِ، بہٕ وَنہٕ یِمن سٲرٕے کہانی۔ تٔمۍ ییٚلہِ تِمن سٲرٕے کہانی بوٗز، ؤننکھ، تِم درٛاے نٮ۪بر۔ بادشاہ چھُ انتظارس، کیٛاہ چھُ؟ اَسہِ چھُنہ نیٚبرٕ کنہِ پرٛاران؟ درٛاے تہٕ کٔرِکھ نالہٕ مٔتۍ وغیرہ ذالِک۔ یِم گٔے ہُشیار، 309 وُہ جسم ہٮ۪تھ، کیٛاہ؟ تو مسئلہ ہے صاف گوٚو۔ دوٚپُکھ، ہے، وٕچھوا وۄنۍ، خۄداے تُلیا جسم کِنہٕ نہٕ؟ دوٚپُکھ، ہے، مسئلے گوٚو کلیئر، کیٛاہ گوٚو؟ تہٕ یِم لوٗکھ یہِ ٲسۍ وَنان کہِ آ، جسم تہِ کَرِ پروردگار زِندٕ۔ تِمو دوٚپ، وٕچھ تہٕ، أسۍ ٲسۍ صحیح عقیٖدَس پٮ۪ٹھ۔ ہُمو دوٚپُکھ، ہے، بِلکُل، وۄنۍ گٔے کَتھ واضح۔ تہٕ مُلکَس منٛز یُس اختلاف اوس، سُہ مۄکلیو سورُے، سُہ مۄکلیو۔ چھِ یِم ستھ، تِم ژاے بیٚیہِ توٗرۍ تہٕ شۄنٛگۍ تٔتتھٕے۔ وۄنۍ وۄتھن تِم مٲدانِ محشرس منٛز۔ موبایلس پٮ۪ٹھ چھِ أڑجہِ ہاوان، کیٛاہ ہاوان؟ تتھ تھاوان لیکھِتھ، تِم چھِ اصحابِ کہف، سُہ کتہِ گٔیو پٲدٕ؟ غار والے، غار چھِ خبر کۭتیٛاہ دُنیاہن منٛز، دُنیاہس، مگر یُس یِم ستھ نفر چھِ، تِہُنٛد غار ہیٚکہِ نہٕ وٕچھِتھ کٕہٕنۍ۔ تہِ چھُ قرآن پاکس منٛز، مےٚ چھَنہٕ تَمِچ تفصیٖل وَنٕنۍ کینٛہہ۔ بیٚیہِ فرموو اللہ تعالیٰ ہن، "وَكَانَ فِي الْمَدِينَةِ تِسْعَةُ رَهْطٍ يُفْسِدُونَ فِي الْأَرْضِ۔" بیٚیِس بستی منٛز ٲسۍ نَو گُنٛڈٕ۔ کٔژ ٲسۍ؟ گُنٛڈٕ ٲسۍ، فساد ٲسۍ تُلان۔ اللہ تعالیٰ فرماوان، تِمن کوٚر مےٚ تاہ و بالا، کیٛاہ کوٚرمَکھ؟ آو ژھُنمَکھ، طوفان ژھُنمَکھ تُلِتھ، عذابس گٔے گرفتار۔ گوٚو یہِ واقعہ کوٚر بیان اللہ تعالیٰ ہن۔ اتھ منٛز چھُ ییٚمہِ اُمت کٮ۪ن جوانن سبق۔ او اُمت کہِ نوجوانا، اگر نیک بنکھ، تیُتھُے سلوٗک کر ژےٚ سۭتۍ تَمہِ کھۄتہٕ زیادٕ بہتر یُس سلوٗک اصحابِ کہفن کوٚرُن۔ کٕمن کوٚرُن؟ اصحابِ، یُتھ تِمن عزت کوٚرُن تہٕ رٲچھ کٔرنکھ۔ اگر گڑبڑ کوٚرُکھ، یِتھ کٲٹھۍ گٹکار تُلُن تِمن نون جوانن بستی ہٮ۪تھ سۭتۍ، تیٚلہِ روٗزِ تیار، تیٚلہِ روٗزِ۔ یہِ گوٚو تذکیر بایام اللہ۔ بایام اللہ گوٚو یہِ کینٛژھا پتھ کُن پیش آو، اور تَمہِ ذٔریعہٕ چھُ پروردگار نصیحت کران یتھ اُمتس۔ ییٚلہِ یِم پرٛٲنۍ واقعات ٲسۍ یِوان بیان کرنہٕ، اذا تتلی علیہ آیاتنا قال اساطیر الاولین، أڑۍ کٲفِر ٲسۍ وَنان، ہے، یِم چھِ پرٛانہِ زمانہٕ چہِ دٔلیٖلہٕ۔ کیٛاہ چھِ؟ چھِ دٔلیٖل وَنان پرٛانہِ زمانہٕ چہِ۔ تِمو کوٚر اِنکار قرآن پاکس، رسالتس تہِ کوٚرُکھ اِنکار، لست مرسلا، ژٕ چھُکھ نہٕ مرسل کینٛہہ، نعوذ باللہ من ذالک۔ اس لیے فرمووُکھ، یہِ چھُے نہٕ خۄداے سُنٛد کلام۔ رۄبن فرموو، یہِ چھُ خۄداے سُنٛد کلام۔ سنریہم آیاتنا فی الآفاق وفی انفسہم حتی یتبین لہم انہ الحق۔ عنقریب ہاوو أسۍ تِمن پننہِ قۄدرت چہِ نِشٲنی آسمانس منٛز، تِہنٛدٮ۪ن وجوٗدن منٛز، ییٖتِس کالس تِم سٲری اقرار کرن قرآن پاک چھُ خۄداے سٕنٛز کِتاب۔ قرآن پاک چھُ، أسۍ چھِ مانان قرآن پاک خۄداے سٕنٛز کِتاب کہِ أسۍ چھِ مُسلمان۔ پرٛٮ۪تھ کٲنٛسہِ اِنسانس چھُ پننہِ مذہبی کِتابہِ سۭتۍ آسان اکھ تعلق اکھ۔ تٔمِس چھُ آسان پتہ، اہن سا، یہِ چھِ خۄدٲیی کِتاب۔ یہِ گٔے حسنِ عقیدت۔ کیٛاہ؟ بیٛاکھ گٔے حقیٖقت۔ کیٛاہ گٔے؟ قرآن مجیٖد چھُ خۄداے سٕنٛز کِتاب۔ یہِ چھُنہٕ اَسہِ صرف اَمیُک اعتقاد، اَمہِ اعتبار کینٛہہ کہِ أسۍ چھِ مُسلمان۔ پتہٕ چاہے یہِ کِتاب آسہِ ہا نہ آسہِ ہا، نہ، یہِ چھِ حقیٖقت۔ اور ساینسی دُنیاہَس منٛز گوٚو یہِ ثٲبِت، یہِ قرآن مجیٖد چھُنہٕ اِنسان سُنٛد کِتاب، اِنسان سُنٛد کلام کینٛہہ۔ اَتھ پٮ۪ٹھ آے کلام لیکھنہٕ۔ احمد دیٖدات رحمتہ اللہ نِش کِتاب القرآن دی الٹیمیٹ میریکل۔ کۭتیاہ ساینسدان بنے مُسلمان؟ مےٚ تہِ چھِ واریاہ وٕچھمٕتۍ کلمہٕ پران۔ کیتھ مورن پوٚر کلمہٕ، مُک برایڈن پوٚر کلمہٕ۔ یِم ٲسۍ بٔڑۍ بٔڑۍ ساینٹسٹ۔ تِمو کِتھ کٲٹھۍ پوٚر کلمہٕ؟ امہِ موٗجوٗب اتھ منٛز اوس فرعون سُنٛد واقعہ لیکھِتھ؟ نہ، نہ، نہ۔ تمہِ سۭتۍ گژھن تِم مُتٲثر کینٛہہ۔ تِم گٔے تِمو آیے کریٖمو سۭتۍ مُتٲثر، یتھ منٛز کانٛہہ ساینسی اصوٗل کوٚر بیان اللہ تعالیٰ ہن۔ از برونٛٹھ 1450 ؤری۔ مثلاً، قرآن پاکس منٛز چھُ آیے کریم سورہ انبیاہس منٛز، اولم یر الذین کفروا ان السماوات والارض کانتا رتقا ففتقناہما وجعلنا من الماء کل شیء حی افلا یؤمنون۔ کٔژ ؤری برونٛٹھ چھُ نٲزِل گوٚمُت؟ دٔپِو 1450 ؤری۔ کوتاہ؟ اَتھ چھُنا؟ از گوٚو 1400 تہٕ کوتاہ؟ 47 گوٚو وۄنۍ شروٗع۔ بیٚیہِ کٔرتَس پُلس ہجرت برونٛٹھٕکۍ 13 ؤری۔ گوٚو یہِ 1450 تہِ علاوَے۔ چلو، 1450 ؤری۔ تَمہِ دۄہ اوس نہٕ ٹیلیسکوپ، نہ اوس مایکراسکوپ، نہ حظ کانٛہہ مِشنٔری ٲس نہٕ کِہیٖنۍ۔ کِنہٕ لیپ ٹاپ ٲسۍ؟ کِہیٖنۍ اوس نہٕ۔ لِونہِ آسہٕ، داجہِ آسہٕ، بیل ٲسۍ، بیٖلچہِ ٲسۍ، بیٚیہِ کیٛاہ آسہِ؟ زٔمیٖندٲری ہُنٛد سامان، یعنی کھارٕ سامان اوس۔ کیٛاہ اوس؟ باقٕے ٹیکنالوجی ٲس نہٕ کینٛہہ۔ تَمہِ ساتہٕ چھُ اللہ تعالیٰ فرماوان، یہِ آیت نٲزِل کران، کیٛاہ اِنکار کرن والیو کوٚر نہ غور؟ کیٛاہ قرآن پاکس اِنکار کرن والیو کوٚر نہ غور کتھ پٮ۪ٹھ؟ کہِ زٔمیٖن تہٕ آسمانے کُنُے اوس۔ زٔمیٖن تہٕ آسمان اوس کُنُے، یعنی یہِ اوس نہٕ علیحدٕ کینٛہہ۔ کتھ شکلہِ منٛز اوس، مگر لفظ اوس یہِ کُنُے، زٔمیٖن تہِ تہٕ آسمان تہِ۔ ففتقناہما، اَسہِ کٔرۍ یِم دۄشوے علیحدٕ۔ کیٛاہ کٔرۍ اَسہِ؟ آسمان کوٚڑ الگ تہٕ زٔمیٖن کوٚڑ الگ۔ کِتھ کٲٹھۍ کوٚڑُن، تہِ چھُ پروردگارس پتہٕے۔ ساینس دان تہِ چھِ ونان، آ، بالکل، زٔمیٖن تہٕ آسمان چھُ اوسمُت اِکوٹے۔ تِم دپان، اتھ ہسا گوٚو دھماکہٕ۔ کیٛاہ گوٚوس؟ زوردار دھماکہٕ گوٚوس۔ ییٚلہِ کُنہِ چیٖزس دھماکہٕ گژھان، تتھ چھِ چھلہٕ گژھان۔ اکھ چھلہٕ چھِ گژھان یوکُن، بیٛاکھ چھل چھِ گژھان یوکُن، بیٛاکھ چھل چھِ گژھان یوکُن۔ ساینس دانن چھُ 100 فیٖصدی یقیٖن اتھ کتھِ پٮ۪ٹھ کہِ اتھ سا گوٚو اتھ مادس دھماکہٕ۔ اکھ چھل آیہِ یوکُن لاینہٕ، بنے یہِ زٔمیٖن۔ تھوٚوہس ناو big bang theory. Big bang ہسا گوٚو یتھ، بوٚڑ دھماکہٕ اکھ ہسا گوٚو یتھ۔ اور ساینس دان چھُ یِہوٚے آیت پران قرآن پاکس منٛز۔ سُہ چھُ مجبوٗر یہِ وننہٕ خٲطرٕ گژھان کہِ یہِ آیت چھنہٕ انسان سٕنٛز کینٛہہ۔ کیٛاہ؟ یہِ آیت چھنہٕ کٲنٛسہِ انسانن ؤنمٕژ کینٛہہ، یہِ چھُنہٕ انسٲنی کلام کینٛہہ۔ سوال کیٛازِ؟ یہِ چھُ تمہِ ساتُک کلام، ییٚمہِ ساتہٕ نہٕ ٹیلیسکوپ، مایکراسکوپ، یِم چیٖز وجوٗدس منٛزٕے ٲسۍ۔ تمہِ ساتہٕ چھُ اکھ سُہ شخص، ییٚمۍ نہٕ کُنہِ سکوٗلس منٛز، کُنہِ مدرسس منٛز کٲنٛسہِ مولوی صٲبس نِش الف تہِ چھُنہٕ پوٚرمُت۔ کیٛاہ؟ چھا کُنہِ جایہِ لیکھِتھ نبی کریم صٲب چھا کُنہِ جایہِ گژھان کٲنٛسہِ مولوی صٲبس نِش؟ کُنہِ مکتبس منٛز گٔیے، حالانکہ تتہِ تہِ اوس کُنہِ حدس تام لکھنے پڑھنے کا رواج اوسا، مگر اللہ تعالیٰ ہن دیُت نہٕ تِمن لکھنا پڑھنا کِہیٖنۍ۔ ولا تخطه بيمينك إذا لارتاب المبطلون۔ یا رسول اللہ صلی اللہ علیہ وسلم، اگر تُہۍ پننہِ اتھ دستِ مبارک سۭتۍ لیکھان ٲسِو، تُہۍ ٲسِو پٔرمٕتۍ لیکھمٕتۍ، شعر و شاعری آسِو ہیٚچھمٕژ یا باقٕے علوم یِتھ کٲٹھۍ باقیو پوٚرمُت اوس، تیٚلہِ گژھِ ہے یِمن شک، دَپن ہے یے پوٚرمُت لیوٚکھمُت چھُ یے، مگر تُہۍ نہ حظ پٔرِو لیکھِو کِہیٖنۍ۔ اُمی، اُمیُک معنی گوٚو ییٚمۍ نہٕ مخلوٗقس برونٛٹھ کنہِ کِہیٖنۍ پوٚرمُت آسہِ۔ تہٕ یہِ صاحب چھُ یہِ کلام پیش کران۔ تمہِ زمانہٕ کیو مون امِچ فصاحت و بلاغت وٕچھِتھ، آز چھُ مانان ساینس دان امہِ موٗجوٗب کہِ یہِ ہسا چھُنہٕ انسان سُنٛد کلام کینٛہہ۔ پالِنیشن کیٛاہ؟ امیُک تصور اوسا کُنہِ جایہِ؟ وٕچھتو قرآن پاکس منٛز کٔژن جاین چھُ امیُک تذکرٕ۔ سورہ ذاریاتس منٛز چھُ پالِنیشنُک تذکرٕ۔ والسماء بنيناها بأيد وإنا لموسعون، والأرض فرشناها فنعم الماهدون، ومن كل شيء خلقنا زوجين لعلكم تذكرون۔ اللہ تعالیٰ فرماوان، پرٛٮ۪تھ کُنہِ چیٖزس بنے أسۍ جوڑ۔ کیٛاہ بنٲے أسۍ؟ نر مادٕ بنووُس، نگیٹِو پازِٹِو بنووُس۔ من كل شيء۔ سورہ یاسینس منٛز تہِ چھُ، سبحان الذي خلق الأزواج كلها مما تنبت الأرض ومن أنفسهم ومما لا يعلمون۔ پاک تہٕ بے عیب سُہ پروردگار، ییٚمۍ پرٛٮ۪تھ کُنہِ چیٖزس جوڑ بنٲے، یہِ زٔمیٖن منٛز کھوٚت، أمۍ بیٚیہِ بنٲیِن جوڑ انسان سٕنٛدِس وجوٗدس منٛز، انسان سٕنٛدِس بیٚیہِ بنٲیِن تِمن چیٖزن جوڑ ییٚمِچ نہٕ پتہٕے چھکھ، ییٚمِچ نہٕ۔ ساینس دان دپان، یہِ ہیٚکہِ نہٕ انسان سُنٛد کلام ٲسِتھٕے۔ کیازِ؟ یہِ گوٚو وۄنۍ ثٲبت کہِ یہِ نر مادٕ قصہٕ کتہِ کتہِ چھُ بنان، یہِ کتھ کتھ منٛز چھُ، جوٗرۍ کتہِ کتہِ چھِ۔ برونٛٹھ کتہِ ٲس پتہ؟ برونٛٹھ ٲس پتہ نۄم گٔے انسان، نۄم گٔے جانور، اتہِ اوس نہٕ تصور کینٛہہ۔ کُلٮ۪ن منٛز کیٛاہ چھُ، پوشن منٛز کیٛاہ چھُ، باقین چیٖزن منٛز آسہِ۔ ییٚلہِ ساینس دان چھُ دپان، بہٕ ہسا چھُس کلمہٕ پران، بہٕ چھُس یتھ